آدم علیہ السلام ترٛوو نظر اتہِ دِژ نظر اتہِ وٕچھِکھ أڑۍ مالدار أڑۍ وٕچھِکھ غریٖب أڑۍ وٕچھِکھ مالدار أڑۍ وٕچھِکھ صحت منٛد تنٛدرُست أڑۍ وٕچھِکھ موزوٗر بِچٲرۍ عرض کوٚرُن یا رب لولا سوے تبینا عبادِک اے پاک پروردِگار مےٚ فرماو تہٕ سٲری کیٛازِ بنٲیتھکھ نہٕ ہی سٲری کیٛازِ بنٲیتھکھ نہٕ مالدار بنٲیتھکھ أڑی سٲری گٔژھۍ مالدارٕے آسٕنۍ صحت منٛد بنٲیتھکھ أڑی أڑۍ چھِ بِچٲرۍ ناتوان کمزور لٔنٛگۍ لیٚج سٲری کیٛازِ بنٲے ہی فرموس اِنی احبب تہٕ اَن اُشکر فرموس ہے آدم علیہ السلام یہِ کوٚر مےٚ زٲنِتھ مٲنِتھ یہِ کوٚر مےٚ معلوٗم سپدیو کانٛہہ چھُنہٕ مالدار پانَے بَنان کیٚنٛہہ مالدار بَنہِ سُہ ییٚمِس پروردِگار مال سوزِ عقل وقل چھَنہٕ اَتہِ چَلان اَکھ اِنسان چھُ زبردست عقل زبردست گاٹُل زبردست دانا چھُ مگر اَندَن چھُس نہٕ بیٛاکھ چھُ تَمہِ کھۄتہٕ کَمٕے پَہَن پَتھٕے پَہَن زیادٕ چالاک چھُنہٕ کیٚنٛہہ مگر تٔمِس ژھٕنۍ اللہ تعالیٰ ہَن دولت پھِرِ پھِرِ ہیٚکٮ۪س نہٕ ترٛٲیِتھ معلوٗم سپدیو کہِ یُس یہِ مالدار آسُن غریٖب آسُن یہِ چھُنہٕ ہنٛگ تہٕ منٛگَے کیٚنٛہہ کہِ یوٗہی یہِ چھُ اللہ تعالیٰ سُنٛد نِظام اَکھ فرموس یہِ کوٚر مےٚ زٲنِتھ مٲنِتھ کیٛازِ کوٚرُت تاکہِ اَن اُشکر کہِ دُنیاہَس منٛز یِتھ کَرن لُکھ میون شُکُر شُکُر کِتھ کٲٹھۍ کَرن اَکھ شخص درٛاو پنٛنہِ گَرِ صُبحٲے گژھُن چھُس کوٚت تانۍ الحمدُاللہ درٛاو گَرِ صحت منٛد چھُ اَصٕل چھُ پانَے چھُ پَکان ٹٕکَن پونٛسہٕ وول چھُ برٛونٛٹھ پَہَن ووت اَتہِ وٕچھُن نابیٖنا کُس وٕچھُن اوٚن وٕچھُن اَتہِ پَکان بِچور وارٕ وارٕ لوٗر ڈٔکھرٲے ڈٔکھرٲے لوٗر ڈٔکھرٲے ڈٔکھرٲے أمِس پیوٚو یہِ بٕتھِ یَکدَم پیوٚو أمِس یاد دوٚپُس اے پاک پروردِگار ژےٚ چھَتھ مےٚ چٔشمہٕ کَرِمَژٕ عطا بہٕ چھُس گاشہٕ دار وٕچھ یہِ بِچار چھُ گاشہٕ روٚستُے یا رۄب ژٕ ہیٚکیکھ اُلٹہٕ تہِ کٔرِتھ کیٛاہ یہِ آسہِ ہا میٛانہِ جٲے باسا أہٕنٛزِ جٲے شُکُر تہٕ سَنا بَنٛنَے مےٚ دِتُتھ ژےٚ چٔشمَن گاش برٛونٛٹھ پَہَن پوٚکھ اَتہِ وٕچھُن اَکھ شخص پَکان لورٮ۪ن پٮ۪ٹھ کَتھ پٮ۪ٹھ ناتوان کَمزور أمِس چھِ اللہ تعالیٰ ہَن دِتۍمٕتۍ کوٚٹھۍ أمِس چھِ زنٛگ یہِ چھُ پَکان ٹٕکَن یہِ چھُ ڈوٗنٛکُلٮ۪ن تہِ کھَسان یہِ چھُ ٹنٛگ کُلٮ۪ن تہِ کھَسان یہِ چھُ پھرٛٮ۪سٹہٕ ٹھَلان یہِ چھُ دَو دَو تہِ کَران یہِ چھُ دورٕ دورٕ تہِ کَران أمِس چھِنہٕ کانٛہہ پرٛابلِم کِہیٖنۍ أمِس مازوٗرَس کُن پیٚیَس نظر فوراً پیوٚس پَنُن اللہ یاد پَنُن مولا یاد دوٚپمَس حمدُ ثنا بَنے میٛانہِ پاک پروردِگار مےٚ چھُ ژےٚ کوٚٹھۍ دِتمٕتۍ کیٛاہ چھِنَم دِتمٕتۍ أتی کَرِ تاے کہِ وۄنۍ کیٛاہ کَرٕ نہٕ بہٕ نافرمٲنی پروردِگارَس کیٚنٛہہ نَمو أچھو سۭتۍ وٕچھ نہٕ بہٕ غلط کیٚنٛہہ أکۍ بُزرگَن فرمو بیٚیِس صاحِبَس دوٚپنَس ہے تٔمۍ دوٚپ سَتہٕ حظ اُمَتَس کیٛاہ بَنہِ سُہ ووتُس تورٕ ہے اُمَتَس کیٛاہ بَنہِ اُمَت چھِ أچھَن ہِنٛدِس گۄنہَس منٛز مُبتلا تٔمۍ کوٚر بیٛاکھ لفظ اِستعمال ذرا اَمہِ کھۄتہٕ خطرناک پَہَن اُمَت چھِ أچھَن ہِنٛدِس تٔمۍ ووٚن أچھَن ہِنٛدِس زِنہَس منٛز مُبتلا موبایلہٕ سۭتۍ کَمہِ سۭتۍ نٮ۪برٕ کَنۍ چھِ اِنسان کَران پنٛنٮ۪ن أچھَن رٲچھ کُنہِ حدَس تانۍ مگر ییٚلہِ کُنُے زوٚن آسہِ موبایل کوٚرُن چالوٗ اَتہِ چھِ خبر کٕم کٕم خُرافات آسان تہٕ یُس یہِ چٔشمہٕ وول چھُ أمِس أچھَن گاش چھُ أمِس پیٚیہِ فوراً یاد دوٚپُن مےٚ چھُ خۄدایَن یہِ أچھَن ہٕنٛز نعمت دِژمٕژ مےٚ پَزِ نہٕ یہِ غلط اِستعمال کَرٕنۍ کیٚنٛہہ اَمہِ سۭتۍ وٕچھ بہٕ قۄرانہِ پاک بَس تِلاوَتھ کَران بَس سیٖرتہِ پاک پَران أکۍ بُزرگَن فرمو بیٚیِس فرموس پَنٕنٮ۪ن أچھَن کٔر رٲچھ غلط مہٕ وٕچھ کیٚنٛہہ یِمو چٔشمو چھُے ژےٚ قابوٗ وٕچھُن کیٛاہ چھُے وٕچھُن اِسلیے مہ کَر پنٛنہِ چٔشمہٕ ناپاک کیٚنٛہہ تہِ اَکھ شخص گوٚو حجَس واپَس ییٚلہِ آو تٔمِس اوس أکِس ٲسۍ گاشٕے گوٚمُت لُکو دوٚپُس سَدا ژےٚ کیٛاہ گوٚوُے ژےٚ یورٕ وارٕ کارٕ گوٚوکھ سُہ اوس نہٕ یہِ راز وَنان یہِ اوس نہٕ وَنُن لایقٕے پَتہٕ ییٚلہِ واریاہ کالہٕ گوٚو کیٚنٛہہ پَتہٕ اوس ژٕ بے تکلُف دوس نہ گہرٕ دوس تٔمِس تھوٚو اَصٕل وجہ گوٚو کیٛاہ مےٚ تا کیٛاہ وجہ گوٚو کوٹھَس اوس ییٚتہِ تہِ یہِ باد عادت یہِ بدنِگٲہی ہُنٛد تہٕ یہِ گوٚو تَتہِ تہِ یہِ گوٚو دوٚپنَس با طوافَس دوران لُکھ ٲسۍ وَدان چھِنہ اور خۄدایَس منٛگہٕ منٛگہٕ کَران لبیک پَران کیٛاہ کیٛاہ پَران ترٛیِم کٔلمہٕ پَران أمِس اوس نہٕ یہِ باد عادت مٔشمُت یہِ اوس تَتہِ تہِ بدنِگٲہی کَران ہسا کعبَس اللہ اکبر تَتہِ چھِ دُنیاہٕکۍ پٮ۪ٹھ چھِ زَنان بٔڑۍ آسان سٲری سارنٕے چھُنہٕ بُرقہٕ آسنٕے أسۍ چھِ آسان بُرقہٕ روٚستُے جوان تہِ ہُتہِ ییٚتہِ یہِ اوس یہِ ٲس أمِس نظر خراب غٲب منٛز آیہِ چَپاتھ کَمہِ منٛز اِنسانَن اِنسانَن ترٛوو نہٕ اِنسان کیٛازِ ترٛایہِ حظ کیٛازِ ترٛایہِ حظ اِنسان غٲب منٛز آیہِ چَپاتھ اَکھ گٔے ٹاف کیٛاہ اَکھ آواز آیَس کہِ دوٚپُس ییٚتہِ چھُے نہ سۄکھ لَگان کیٛاہ یعنی ییٚتہِ چھُکھ نہ ژٕ واپَس اَمہِ پَتھ یِوان اَمہِ نِش کیٚنٛہہ ییٖژ خطرناک ٹاف ترٛووَس تٔمِس آو أچھَن ہُنٛد آبٕے نیٖرِتھ أکِس أچھ
سوری آب تل نیرت یل نتا آبوی روت کیا گاش کت روز گاش لالے پھوٹ پتا ہے صحابت اگر بیاک بادنی گئی کر بیاک ٹاف تراو بیاک ٹاف تراو ہوئی پت روزک نات لائک تی کہیں تو بہرحال یل پروردگار چشم دیت سے اتی شرابس ون کہ وہ کر منو چشم سید غلط کہیں بیونٹ پان بوک اچمس بچور معذور اک بچن بت اتی کر شکر کیا ایم پرون برون پان ووت اچھا اکھ بچور بچن دپن ہے دیو کیا سا راہی خدا دیو کیا سا اچھا کیا امس پیو یاد دپن مے مے چھ پونس چند ور اے ٹی ایم کارڈ چھم چندس بینکس من چھم گیت ساس تیت لچھ میان خدا شکر تہ سنا بن بتوس نہ بچن لائق سے ٹھے سوزت مے ہاک بت اصل پٹ روپیہ دہ ہک بہ خرچیت یور ہک بیس حاجت کڑت دت غریبس غربس مگر اتدارنس تھونس تھوتس نا اتی ترس فکر دن نا مے پز نو پنس پروردگارس نافرمانی کرن کی تو آدم علیہ الصلوۃ والسلام دت یہ جواب پروردگارن یہ ہسا کور مے زانت منت کور مے زانت منت تاکہ یل اخ انسان بیس وچ امس نعمت کی مشن دسمت صبح میون فرما بردار